وہ مؤنث۔ ہاں، هذه یہ مؤنث۔ مگر چونکہ اتہِ آو هو عباس، کیٛاہ آو؟ هو عباس، هو عباس۔ ہاں، اصل کیٛاہ اوس ہُوَس ترجم؟ وہ عباس ہے، وہ۔ مگر اسہِ کیٛاہ ووٚن، ترجم کیٛاہ کرو أسۍ؟ چونکہ سیاق کیٛاہ چھُ؟ کانٹیکسٹ کیٛاہ چھُ یتھ جایہِ؟ کِتھ کٔنۍ توٚروٕ تۄہہِ سمجھ؟ آ، سوالس منٛز آو نا هذا۔ سوالس منٛز آو هذا، اس لیے یتھ تہِ گژھِ یہ ترجم۔ کیٛاہ ونو أسۍ تیٚلہِ؟ یہ عباس ہیں، یہ عباس ہیں۔ سٲری پٔرِو۔ ہاں، اتھ کُس ترکیب گژھِ؟ شاباش، تُہۍ ؤنِو محترم طاہر صٲب ونہِ۔ هو گوٚو ما معنی مبتدا؟ مےٚ باسان سوال اوس طاہر صٲبس۔ اگر ییٚتہِ طاہر صٲب واریاہ چھِ، تیٚلہِ کرن تِم سٲری کلام۔ ییٚمہِ سۭتۍ ابتدا گژھِ۔ فی الانجلیزیہ ماذا نقول؟ سبجیکٹ۔ سبجیکٹ کتھ چھِ أسۍ ونان؟ مبتدا چھِ أسۍ ونان تتہِ سبجیکٹ۔ سبجیکٹ کیٛاہ گوٚو؟ ہاں؟ یتھ متعلق سوال آسہِ۔ یہِ چھا حقیقی ڈیفینیشن؟ ییٚتہِ کُس ٹیٖچر؟ ظہور صٲب۔ ہاں، یہِ چھِ حظ حقیقی ڈیفینیشن؟ جس کے بارے میں سوال ہو۔ یہِ چھا؟ یتھ متعلق وننہٕ یی کینٛہہ چیٖز۔ ٹھیٖک؟ ہاں، یتھ کیٛاہ ووٚن اَسہِ؟ خبر۔ ما معنی خبر؟ پریڈیکیٹ۔ پریڈیکیٹ کیٛاہ گوٚو؟ ہاں؟ سبجیکٹس متعلق انفارمیشن۔ ٹھیٖک۔ یِم زٕ ییٚلہِ رلان چھِ، یِمن کیٛاہ چھِ أسۍ ناو دِوان؟ آ، اتھ چھِ أسۍ ونان، یہِ ہسا چھِ اکھ جملہ۔ کیٛاہ چھِ؟ اور تتھ جملس چھِ أسۍ ونان الجملہ۔ شاباش۔ الجملۃ الفعلیہ۔ الجملۃ الفعلیہ۔ الجملۃ، ییٚتی چھُ۔ الجملۃ الاسمیہ۔ ما معنی اسم؟ اسم معناہ ناؤن۔ ناؤن معناہ نیمنگ ورڈ۔ نیمنگ ورڈ معناہ؟ ناؤن کِتھ کٔنۍ کٔرِو تُہۍ، مطلب، اَمِچ وضاحت کِتھ کٔنۍ گژھِ ناؤنٕچ؟ ہُہ چھُ اَسہِ پَے، مطلب، کسی شخص کا نام، پرسن، پلیس اور تھنگ، سُہ نہٕ کینٛہہ۔ بہٕ چھُس یَژھان کینٛہہ ڈِفرنٛٹ بوزُن تۄہہِ نِش۔ چوٗنٛکہِ جدیٖد دورس منٛز آیہِ اَتھ واریاہ ڈیفینیشن بیان کرنہٕ۔ ناؤن کیٛاہ گوٚو؟ طاہر صٲب، تُہۍ ؤنِو۔ ہاں؟ انڈر سن کیٛاہ گوٚو؟ مےٚ چھِ اکھ ڈیفینیشن پٔرمٕژ، سُہ گوٚو which we can define، which we can، یُس أسۍ ڈِفاین ہٮ۪کو کٔرِتھ، تَتھ چھِ وَنان ناؤن۔ یُس أسۍ ڈِفاین ہٮ۪کو کٔرِتھ۔ سمجھ چھُو تران؟ جیسے مثال دِیِو، یُس أسۍ ڈِفاین ہٮ۪کو کٔرِتھ۔ پٮ۪ن چھُ۔ پٮ۪ن کِتھ کٔنۍ کٔرِو تُہۍ ڈِفاین؟ یعنی یہِ چھِ سُہ شے، یُس بنیومُت چھُ کینٛہہ چیٖزو سۭتۍ۔ کیٛاہ کیٛاہ؟ اَتھ چھِ آسان کیپ، بیٚیہِ کیٛاہ چھِ آسان؟ باڈی، بیٚیہِ کیٛاہ چھِ آسان اَتھ منٛز؟ اِنک چھِ آسان، بیٚیہِ کیٛاہ چھِ آسان؟ نِب چھِ آسان۔ ٹھیٖک؟ گوٚو یِمو چیٖزو سۭتۍ۔ بیٚیہِ کیٛاہ چھِ یہِ کران؟ اَمہِ سۭتۍ چھِ لیکھان أسۍ۔ ٹھیٖک؟ گوٚو کۭتیٛاہ چیٖز چھِ اَتھ سۭتۍ وابستہٕ؟ گوٚو یہِ کوٚر اَسہِ، یُس أسۍ ڈِفاین ہٮ۪کو کٔرِتھ، تَتھ چھِ وَنان ناوُن۔ یہِ تہِ چھِ اَکھ ڈیفینیشن۔ بہرحال، گوٚو اسمیہ کیٛاہ گوٚو؟ یعنی سُہ سینٹینس، جملہ معناہ سینٹینس۔ سینٹینس کیٛاہ گوٚو؟ یہِ چھُ اَسہِ سورُے پوٚرمُت۔ وۄنۍ گوٚو، چوٗنٛکہِ یَتھ منٛز چھِ نٔے اَسہِ کینٛہہ، تِمَن تھوڑا کَرو أسۍ پٔتِم چیٖز واضح۔ ہاں، یُس اَسہِ مُکمل معنی دی، سُے گوٚو سینٹینس۔ تُہۍ چھِو صحیح وَنان۔ عبدالرازق صٲب، یہِ چھا صحیح وَنان ڈیفینیشن؟ ہاں؟ مطلب کیٛاہ گوٚو ہیوِنٛگ سینس؟ اکھ ہسا گروپ آف وٲرڈن ہُنٛد سُہ ہسا اکھ حامد طالب۔ گروپ آف وٲرڈز، یتھ ہسا اکھ معنی آسہِ، تتھ چھِ ونان سینٹینس، یتھ معنی آسہِ۔ نہ، اَتہِ کمپلیٖٹ اکھ سینس، یِمو تہِ ووٚن ٹھیٖک، یُس کمپلیٖٹ اکھ سینس اکھ دِیہِ اَسہِ، ٹھیٖک؟ یعنی اکھ سینس اکھ دِیہِ اَسہِ، ییٚمہِ سۭتۍ اَسہِ کتھ ترِ سمجھ کہِ یہِ کیٛاہ چھُ مےٚ ونان اورٕ۔ تۄہہِ توٚروا کتھ سمجھ، یہِ کیٛاہ چھُ ونان؟ هو عباس، سُہ ہسا چھُ عباس۔ کتھ تٔرا سمجھ؟ گوٚو یہِ چھُ سینٹینس۔ مگر کیُتھ سینٹینس؟ یہِ چھا گوٚمُت ؤربہٕ سۭتۍ سٹارٹ کِنہٕ یہِ چھُ گوٚمُت ناوُنس سۭتۍ سٹارٹ؟ تۄہہِ کِتھ کٔنۍ توٚروٕ سمجھ ناوُن؟ کُس چھُ اتھ منٛز ناوُن؟ بہٕ چھُس وَنان سٹارٹ۔ ہاں؟ هو، هو۔ بہٕ چھُس وَنان ییٚتہِ فی الحال یَتھ یَس منٛز۔ هو چھا اسم؟ یہِ چھا ناوُن؟ یہِ چھا ناوُن؟ کیٛاہ چھُ وَنان؟ یہِ چھُ پروناوُن۔ پروناوُن کیٛاہ گوٚو؟ سُہ چھُ ناوُنٕے آسان۔ وۄنۍ گوٚو تٔمۍ سٕنٛدِ جایہِ چھِ گژھان استعمال۔ تٔمۍ سٕنٛدِ جایہِ چھِ گژھان استعمال۔ گوٚو یہِ چھُ ناوُن۔ گوٚو ناوُنہٕ سۭتۍ گوٚو یہِ سٹارٹ، مگر کُس گوٚو سٹارٹ؟ یُس جملہٕ اوس، یعنی کمپلیٖٹ سینٹینس، یُس کَمہِ سۭتۍ گوٚو سٹارٹ؟ اَتھ دیُت اَسہِ ناو، ہنا بڑوو اَسہِ بیٛاکھ چیٖز پٔتۍ کِنۍ اَتھ، الاسمیہ، الجملۃ۔ گوٚو یہِ کَتھ دِمو أسۍ ناو شاباش؟ یُس اَسہِ کمپلیٖٹ سینس دی، تٔتھی ہٮ۪کو أسۍ ؤنِتھ یہِ حظ گوٚو الجملۃ الاسمیہ۔ یُس نہٕ اَسہِ کمپلیٖٹ سینس دی کِہیٖنۍ، تَتھ دیٖوا تُہۍ ناو؟ مثال دِمو تۄہہِ بیٛاکھ۔ مثال کے طور پر یَتھ جایہِ لیکھٕ بہٕ تاجر غنی۔ تاجر، کٔرِو حظ ترجمہٕ یَتھ۔ تاجر غنی، کٔرِو ترجمہٕ یَتھ۔ ہاں؟ یہِ چھا کمپلیٖٹ سینس دِوان اَسہِ؟ یہِ کَمہِ سۭتۍ سٹارٹ گوٚمُت؟ ناوُنہٕ سۭتۍ۔ یہِ چھا جملہٕ؟ اَتھ ہٮ۪کو ؤنِتھ جملہ اسمیہ؟ تۄہہِ چھُو سمجھ تران بہٕ کیٛاہ چھُس یژھان وَنُن؟ یہِ چھا سٹارٹ کَمہِ سۭتۍ گوٚو یہِ؟ ناوُنہٕ سۭتۍ۔ اَتھ ہٮ۪کوا ؤنِتھ الجملۃ الاسمیہ؟ ہاں؟ ہٮ۪کوا ؤنِتھ اَتھ؟ سوال چھُ میون تی۔ نہ، کینٛہہ ہٮ۪کوس نہٕ ؤنِتھ۔ یہِ چھُنہٕ اَسہِ کمپلیٖٹ سینس دِوان، کیٛازِ ترجمہٕ چھُ اَتھ گژھان مالدار تاجر۔ مالدار تاجر، کراسس منٛز۔ مالدار تاجر، یعنی نہ چھُ اَتھ منٛز مبتدا، نہ چھُ اَتھ منٛز خبر۔ یہِ چھُ بیٚیہِ کیٛاہ تام۔ سمجھ چھُو تران؟ گوٚو، یہِ چھُ سَنُن اَسہِ کہِ مبتدا خبر کَتھ چھِ ناو، جملہ اسمیہ کَتھ چھِ أسۍ وَنان۔ ہر أکِس یی نہٕ وَننہٕ۔ کَتھ چھُو تران سمجھ؟ درسَس کُن تھٲیِو نظر۔ اَتہِ کیٛاہ چھُ لیکھِتھ؟ نہ، درسُک ناو حظ۔ الدرس التاسع۔ الدرس۔ تَلہٕ حظ کٔرِو اَتھ ترجمہٕ۔ ہاں؟ ناینتھ لیسن، ہاں؟ نَوواں لیسن۔ یہِ چھا جملہٕ؟ اَتھ ہیٚکوا تُہۍ ؤنِتھ جملہ اسمیہ؟ درس چھُنہ اسم، مگر یہِ چھُنہ اسمہٕ سۭتی سٹارٹ گوٚمُت۔ اَتھ ہیٚکوا ؤنِتھ جملہ اسمیہ؟ گوٚو ہر أکِس یی نہٕ وَننہٕ۔ گوٚو یہِ چھُ سَنُن تۄہہِ کہِ جملہ اسمیہ کَتھ تھاوو ناو أسۍ۔ پَتہٕ چھُ وَنُن اَسہِ جملہ اسمیہ، چوٗنٛکہِ جملہٕ گوٚو یُس اَسہِ کمپلیٖٹ معنی دی۔ اسمیہ کیٛازِ تھووُس ناو؟ کیٛازِ یہِ چھُ اسمہٕ سۭتۍ سٹارٹ گوٚمُت۔ پَتہٕ چھُ تۄہہِ وَنُن، نہ حظ، یُس جملہ اسمیہ آسان چھُ، اَتھ چھِ پَنٕنۍ زٕ پارٹ۔ اَکھ چھُ سبجیکٹ، بیٛاکھ چھُس یعنی مبتدا۔ یعنی جملہ اسمیہس منٛز اَکھ آسہِ، ہاں، مبتدا، بیٛاکھ آسٮ۪س۔ سمجھ توٚروا؟ پٔکِو برٛونٛہہ کُن۔ تہٕ ماشاء اللہ، تُہۍ چھِو قٲبلٕے۔ مےٚ دوٚپ، مےٚ ما پیٚیہِ زیادٕ محنت کَرٕنۍ۔ پٔکِو، دوٚیِم سوال۔ اچھا، یُس یہِ ضمیٖر چھُنہ هو، اَتھ ضمیٖرَس کیٛاہ چھُ ناو؟ مثال، أسۍ چھِ ہُتہِ پَران he, she, it, they, you, I, we چھِنہ أسۍ پَران؟ تَتھ کیٛاہ وَنان تَتہِ؟ سُہ چھُنہ پروناوُن؟ تَتھ کیٛاہ وَنان تَتہِ؟ ہاں؟ تۄہہِ بوٗزوٕ نہٕ سوال صحیح کینٛہہ۔ بہٕ چھُس وَنان پرسنل پروناوُن، یعنی he, she, it, they, you, I, we چھِنہ أسۍ پَران تَتہِ، سُہ گوٚو پرسنل پروناوُن۔ مگر تَتہِ چھِ أسۍ بیٚیہِ تہِ اَمہِ علاوٕ پَران۔ مثال، ہر چھِ پَران، ہِم چھِ پَران، یور چھِ پَران، اَور چھِ پَران، می چھِ پَران، my self چھِ پَران، مثال کے طور پر، تِم کیٛاہ چھِ؟ گوٚو، تِم چھِ بیٛاکھ قٕسم۔ یِتھَے کٔنۍ چھِ ییٚتہِ تہِ۔ سمجھ چھُو تران؟ ییٚتہِ چھِ اکھ قٕسم، یَتھ أسۍ وَنان چھِ یِتھ کٔنۍ پرسنل پروناوُن، أسۍ چھِ وَنان ییٚتہِ تَتھ ضمیٖر۔ ضمیٖر معنی گوٚو پروناوُن، ضمیٖر المنفصل۔ کیٛاہ چھِس وَنان؟ ضمیٖر المنفصل۔ یہِ گوٚو پرسنل پروناوُن۔ یہِ چھا کٲنٛسہِ یاد؟ اَمِچ تصریٖف چھا کٲنٛسہِ یاد؟ کانٛہہ ہیٚکیٛاہ ؤنِتھ، مطلب، ردمس منٛز ہیٚکیٛاہ بوزنٲیِتھ یَتھ جایہِ؟ یَتھ جایہِ کھٔسِتھ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ ظہوٗر صٲب، قم انت، تعال هنا۔ إشارةً، بالإشارة۔ هو، هما، هم۔ هي، هما، هن۔ أحسنت۔ أنت چھُس؟ أنت۔ أنت، أنتما، أنتم۔ أنت، أنتما، أنتن۔ أحسنت۔ أنا، نحن۔ أنا یی نا زٕ۔ أنا، نحن۔ أنا مذکر مؤنث۔ أنا، نحن، نحن۔ بیٚیہِ کانٛہہ بوے؟ طالب آخر۔ من؟ بلال صٲب واتہِ، ماشاء اللہ۔ اَمہِ پتہٕ چھِ بیٚکِس روزُن تیار۔ ترٛاومو نہٕ تۄہہِ بہٕ آز یَلہٕ کینٛہہ۔ اَمہِ پتہٕ واتہِ سمیٖر صٲب۔ اَمہِ پتہٕ واتہِ محمد سلطان صٲب۔ بالاشارہ۔ السلام علیکم۔ وعلیکم السلام۔ برادران و عزیز طلبہ، اکھ کتھ کرٕ بہٕ اَمہِ برونٛٹھ، وننہٕ برونٛٹھٕے۔ ٹھیٖک، ؤنِو۔ سرن ووٚن یہِ، he said that یہِ ضمیٖر، یہِ یُس ضمیٖر المتصلہ۔ منفصل۔ منفصلہ۔ When we talk about this pronoun, right? There are two things. One is called noun, right? You know that name of anything under sun, that's noun. And pronoun is that very thing which is called a duplicate of the noun. جو اس کا ڈپلیکیٹ ہوتا ہے، اینڈ یہ کیوں ہم ڈپلیکیٹ استعمال کرتے ہیں؟ Why we use the duplicate, this pronoun? اس لیے استعمال کرتے ہیں کہ ہمارا ٹائم بچ جائے۔ اگر کوئی نام بڑا ہے تو اس کو چھوٹا کرنے کے لیے we are using this، ہم وہاں پہ یوز کرتے ہیں پروناؤن تھوڑا یہ۔ اور دوسرا بات، جو سینٹینس ہے اس کو تھوڑا، to make that very short, that's why we are using the pronoun, right? And اگر ہم دیکھتے ہیں جو پروناؤن، عربک میں دو ٹائپ کے پروناؤنس ہیں، ایک کو ہم کہتے ہیں ضمیر المتصلہ اور دوسرے کو ہم کہتے ہیں منفصلہ، رائٹ؟ تو ایک کو ہم کہتے ہیں، that is called, جو اٹیچ ہوتا ہے، جیسے یہ هو، هما، هم، یہ ان کو کہتے ہیں ڈیٹیچڈ پروناؤنس۔ یہ ڈیٹیچ ہوتے ہیں، یہ اس کے ساتھ، they are not with the، یہ ناؤن کے ساتھ اٹیچ نہیں ہوتے ہیں۔ اور دوسرا ہوتا ہے، that's called منفصلہ، وہ اس کے ساتھ کبھی اٹیچ ہوتے ہیں، تو وہ هو آتا ہے اس میں، کا آتا ہے اس میں۔ There are two definitions. تو یہ it is a long topic, to make my not wasting your precious time, right? Sir, his time is very, very, very بارک اللہ فیک۔ It's very precious, right? And second point is that he is a legend. I am very much thankful that he has given me a chance to just speak in front of you. یہ کوئی چھوٹی بات نہیں ہے کہ you are in Zad Academy. It's a very great initiative by yourself. تو اب ہم آتے ہیں مین ٹاپک پہ۔ تو first of all, that is a هو، هما، هم، هي، هما، هن، أنت، أنتما، أنتم، أنت، أنتما، أنتن، أنا، نحن۔ ٹھیک ہے؟ تو اب آپ کو ہم یہ کہتے ہیں هي، هما، هم، هي، هن، هما، right? We are saying that. اب ہمیں اس کی جو کنکریٹ شکل ہے نا، تو یہ ضمیر ہے جو سب ہم کہیں گے هي، یہ غائب۔ اب ہمیں تین چیزیں ہوتی ہیں اس میں۔ ایک کو ہم کہتے ہیں جو ہمارا جو ہوتا ہے، ایک کو ہم کہتے ہیں غائب ٹائم، جس کو ہم کہتے ہیں، اور دوسرے کو ہم کہتے ہیں، سیکنڈ is called مخاطب، اور تیسرے کو ہم کہتے ہیں متکلم۔ متکلم۔ دو، مطلب، ہمارا ایک تو ہوتا ہے ہمارا first person, right? Speaker, جو اسپیکر، جیسے میں، I am first person and آپ میرا سن رہے ہو تو you are second person. اور تیسرا جو ہم کہتے ہیں، that's called what? اس کے بارے میں، آپ میرے بارے میں، ہم اس کے بارے میں بات کریں، that's called third person. ہمیں ان کو خیال میں ایسے ہی رکھنا ہے۔ پھر اس کے بعد ہمیں کیا رکھنا ہے خیال میں؟ ہمیں اور ایک چیز ہے، that's called مذکر اینڈ مونث، that's called feminine and masculine, right? جیسے میں نے کہا هي، تو یہ ہوتا ہے کس کے لیے استعمال؟ تھرڈ پرسن کے لیے، تھرڈ پرسن۔ هي، پھر هما، جو اب عربک میں، انگلش میں ہمارے پاس دو طرح کے ہوتے ہیں۔ We are having two types of this, what's called the number. ہاں، انگلش میں ہمیں دو نمبرز ہیں، one is called singular and second is called plural. ہمارا جو عربک میں یہاں ڈفرینس ہے، یہاں پہ ہمیں تھری ٹائپس آف ہمارے پاس یہ کیا کہتے ہیں، what's that called, numbers ہیں۔ ایک کو ہم کہتے ہیں، ون is called singular, اور دوسرے کو ہم کہتے ہیں تثنیہ، اور تیسرے کو ہم کہتے ہیں جمع۔ سمجھے میری بات؟ جیسے میں نے کہا آپ کو هو، تو یہ غائب کے لیے استعمال ہوتا ہے۔ هم ہوتا ہے کن کے لیے استعمال؟ دو کے لیے، اور هم سبھی کے لیے۔ هو، هما، هما is used for the dual, right? تو اب میں نے آپ کو کہا، thank you very much. احسنت، بارک اللہ فیک۔ ماشاء اللہ۔ اَمہِ پتہٕ کم ٲسۍ أسۍ؟ سمیٖر صٲب، تعال۔ یِم چھِ اَسہِ پرٛٲنۍ سٹوٗڈنٛٹ بلال صٲب، یِمن گوٚو واریاہ کال پَران ییٚتہِ، ماشاء اللہ۔ یِم چھِ ٹیٖچر تہِ، اللہ تعالیٰ کٔرِنۍ یِمن پَنُن فضل عطا۔ هو، هما، هم، هي، هما، هن، أنت، أنتما، أنتم، أنت، أنتما، أنتن، أنا، نحن، نحن. احسنت، بارک اللہ فیک۔ اَمہِ پتہٕ وۄتھِ اَسہِ محمد سلطان صٲب، ٲخری، طالب آخر۔ السلام عليكم ورحمة الله. هو، هما، هم، هي، هما، هن. أنت، أنت، أنتما، أنتم، أنت، أنتما، أنتن. أنا، نحن، نحن. بارک اللہ فیک، بارک اللہ فیکم جمیعاً۔ یِم ٲسۍ تۄہہِ برونٛہہ کَنہِ کینٛہہ طلبا، یِمو زَن یُس یہِ ضمیٖر چھِ، یعنی پروناوُن چھِ، یَتھ أسۍ وَنان چھِ منفصل۔ منفصل معنی گوٚو الگ الگ، یعنی یِتھ کٔنۍ یِم وَنان ٲسۍ ڈِٹیچڈ، یُس نہٕ جُڑِتھ آسہِ، یُس نہٕ کٲنٛسہِ سۭتۍ کنیکٹڈ آسہِ، یہِ چھُ الگ آسان۔ جیسے هو، هما، هم، جیسے یہاں پر ہے هو عباس، یہِ چھا اَتھ سۭتۍ جُڑِتھ؟ یہِ چھا رٔلِتھ اَتھ سۭتۍ؟ نہ، یہِ چھُ أمِس نِش الگ۔ گوٚو یِم ہی چھِ آسان، یُس أسۍ اسم وٕچھان چھِ، فعل وٕچھان چھِ، حرف وٕچھان چھِ، یِم چھِ آسان تِمن نِش الگ۔ ٹھیٖک چھا؟ تَوَے چھِ یِمن وَنان ضمیٖر منفصل۔ یِتھ کٔنۍ بیٛاکھ ضمیٖر اَسہِ پَرٕنۍ چھِ برونٛہہ کُن، سُہ چھُ آسان اٹیچڈ، سُہ چھُ پٔتۍ کِنۍ آسان اٹیچ۔ مثال کے طور پر تۄہہِ ما آسیو کُنہِ ساتہٕ وٕچھمُت، مثال کٲنٛسہِ صحابی سُنٛد ناو چھِ أسۍ ہٮ۪وان، پَتہٕ کیٛاہ چھِ أسۍ وَنان؟ رضی اللہ عنہ۔ چھا ٹھیٖک؟ رضی اللہ عن مذکر۔ اگر مونث آسہِ تیٚلہِ کیٛاہ وَنوس؟ عنہا۔ تۄہہِ چھُو پَے اصلی کیٛاہ چھُ یہِ؟ یِم چھِ زٕ چیٖز۔ اکھ چھِ عن پلس ہو۔ یہِ چھِ اصلی عن۔ کیٛاہ چھِ؟ یہِ چھِ اصلی یِتھ پٲٹھۍ عن پلس چھِ اَتھ ہو گوٚمُت استعمال۔ یعنی ہو چھِ یَتھ جایہِ پروناوُن، یعنی اٹیچڈ۔ یہِ چھِ آسان پٔتۍ کِنۍ اٹیچ۔ عنہ اس پر، عنہا اس مؤنث پر۔ ٹھیٖک چھا؟ گوٚو یہِ تہِ چھُ اَسہِ اِنشاءاللہ یِنہٕ وٲلِس درسَس منٛز پَرُن۔ فی الحال چھِ یَتھ منٛز اَسہِ یہِ ہِش کُس ہِش؟ منفصل۔ پٔکِو حظ۔ تَمہِ پَتہٕ چھِ یہِ وَنان، عباس تاجر غنی۔ عباس، سٲری پٔرِو۔ عباس تاجر غنی۔ عباس تاجر غنی۔ ترجموا إلى الأردية أو الكشميرية۔ عباس مالدار تاجر ہیں۔ تۄہہِ کیٛازِ کوٚروٕ اَتھ یِتھ کٔنۍ ترجمہٕ؟ اَتھ تہِ چھِ پَنٕنۍ روٗلٕز۔ أسۍ چھِنہٕ پننہِ مرضی سۭتۍ ترجمہٕ کران۔ ہر أکِس چیٖزس چھُ پنُن روٗل آسان، ہر أکِس چیٖزس چھُ پنُن قٲیدٕ۔ مثال کے طور پر اَسہِ پوٚر عباسُن، پوٚر نا؟ تَمہِ پتہٕ کیٛاہ پوٚر؟ تاجرُن۔ تَمہِ پتہٕ کیٛاہ پوٚر؟ غنیُن۔ عباس تاجر غنی۔ یِم اَسہِ نِو سٹوٗڈنٛٹ چھِ، تِمو منٛز ہیٚکیٛاہ کانٛہہ ؤنِتھ کہِ عباس کیٛاہ چھِ اَتھ جایہِ؟ یہِ چھا سبجکٹ، یہِ چھا پریڈِکیٹ، کیٛاہ چھِ یہِ؟ تُہۍ ؤنِو۔ نعیٖم صٲب وَنہِ۔ یہِ چھُ سبجکٹ، چھُنہ؟ چھا ٹھیٖک؟ اَتھ لیکھِو تُہۍ، یہِ حظ چھُ مبتدا، سبجکٹ۔ ٹھیٖک۔ پریڈِکیٹ کَتہِ چھُ اَتھ؟ وٕچھِو، غنی ژھٕنِو ژٔٹِتھ اَتھ۔ فی الحال ؤنِو تُہۍ یُتُے یوت، عباسُن تاجرُن۔ عباس ہسا چھُ بزنس مین، یہِ ہسا چھُ تاجر۔ گوٚو تاجر کیٛاہ بَنہِ تیٚلہِ؟ یہِ چھِ أمۍ سٕنٛز پریڈِکیٹ، ٹھیٖک؟ یہِ بَنہِ أمۍ سٕنٛز خبر۔ کٔمۍ سٕنٛز؟ عباس سٕنٛدۍ۔ تہٕ یہِ کیٛاہ چھُ تیٚلہِ؟ یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ؟ شاباش، کُس وَنہِ؟ یہِ چھِ تاجرٕ سٕنٛز کالٹی۔ ایڈجیکٹِو۔ یہِ چھِ تاجرٕ سٕنٛز کالٹی۔ کیٛاہ کالٹی؟ تاجر کیُتھ چھُ؟ مالدار۔ گوٚو اَتھ چھِ أسۍ عربی زبانہِ منٛز وَنان، یہِ چھُ اَسہِ برونٛہہ کُن پَرُن تہِ، اَتھ چھِ أسۍ وَنان نعت۔ کیٛاہ چھِ وَنان؟ تۄہہِ آسیو بوٗزمُت سکوٗلَن منٛز ٲسۍ وَنان، فَلٲنۍ ہسا وَتھِ، سُہ ہسا پَرِ نعت۔ تَمہِ وقتہٕ کیٛاہ چھِ أسۍ سَمجھان؟ نعت ہسا گوٚو رسول صلی اللہ علیہ وسلم سٕنٛز تعریٖفات۔ یہِ چھِ حقیٖقت۔ مگر کَتھ معناہَس اندر؟ اصطلٲحی معناہَس اندر۔ مگر لِنٛگوِسٹِک معنی کیٛاہ چھُ نعتُک؟ تعریٖف، کالٹی، خوٗبی، اچھٲیی۔ گوٚو نعت کیٛاہ، کٔمِچ چھِ یہِ نعت؟ تاجرٕ سٕنٛز نعت۔ ٹھیٖک چھا؟ تَوَے کِتھ کٔنۍ کوٚر اَسہِ ترجُم؟ اَسہِ ووٚن عباس مالدار تاجر ہے۔ عباس مالدار تاجر ہے۔ مۄکلیوا یوٗتاہ؟ تَمہِ پَتہٕ کیٛاہ لیکھِوس تُہۍ بۄن کَنہِ؟ ؤنِو حظ، یہِ کُس جملہٕ چھُ؟ یہِ چھا سینٹینس؟ فی الحال چھُ وَنُن، یہِ چھا سینٹینس؟ چھا یہِ؟ کِتھ کٔنۍ توٚروٕ تۄہہِ سمجھ؟ کمپلیٖٹ معنی دیُت اَسہِ أمۍ، اس لیے أسۍ وَنو یہِ حظ چھِ الجملہ۔ چھا ٹھیٖک؟ مگر وٕچھُن اَسہِ، یہِ چھا فعل سۭتۍ گوٚمُت سٹاپ، وربس سۭتۍ کِنہٕ اسمس سۭتۍ؟ اَتھ لیکھِو تُہۍ الاسمیہ، الجملۃ الاسمیہ۔ فہمتم؟ فہمتم؟ سمجھ توٚروا تۄہہِ؟ ماشاء اللہ۔ تہٕ آز گوٚو یوٗتاہ ہنا کٲفی، اَسہِ سپدیو ٹایم یورٕ۔ آز گوٚو یوٗتاہ کٲفی۔ انشاءاللہ آیندہ چوٗنٛکہِ اَسہِ اوس اور گوٚمُت، اَسہِ پیوٚو یہِ أڑسٕے گھنٹَس یہِ کلاس یَتھ جایہِ تھاوُن، نَتہٕ چھُو تۄہہِ ٹایم عربی زبان یَتھ واریاہ زیادٕ۔ آیندہ گژھِ اَصٕل پٲٹھۍ اِنشاءاللہ، تُہۍ یِیِو گَرِ اَصٕل پٲٹھۍ تیٲری کٔرِتھ تہٕ بیٚیہِ بوٗزِو تُہۍ پٔتِم ویٖڈیو اِنشاءاللہ، تہٕ آیندہ گژھِ اِنشاءاللہ اَصٕل پٲٹھۍ۔ تہٕ اَصٕل چیٖز چھُ یہِ کہِ گَرِ چھِ کَرٕنۍ پرٛیکٹِس، بار بار یِمَن چیٖزَن نظر دِنۍ، چاہے کانٛہہ تہِ بُک تُہۍ پَران چھِو نا ییٚتہِ، اَتھ چھِ گَرِ محنت کَرٕنۍ۔ اِنشاءاللہ سُہ وقت آسہِ نہٕ دوٗر، تُہۍ بٔنِو پَتہٕ یِمَن علمَن اَندَر کیٛاہ بٔنِو تُہۍ؟ چیمپ۔ چھا ٹھیٖک؟